أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم هذا بيان للناس وهدى وموعظة للمتقين طيب. بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه وسلم وبعد. الفعل المضارع لکھا اس کو تو کانسیپٹ کلیئر تقریباً تم یاد ہے یاد کرنے کی ہے مگر کانسیپٹ گو کلیئر تم تقریبا یاد تم یفعل تلس بوزیں یفعل یفعلان یفعلون تفعل تفعلان یفعلن تفعل تفعلان علیکم السلام تفعلون تفعلین تفعلان تفعلن افعل نفعل تھوڑا لکھو بورڈس پہ ان شاء اللہ یہ چوئی مطلب تقریباً واضح گۄڈے بورڈ چہِ نظرِ گژھان ٹھیٖک اگر أسۍ آز لیکھو یف ال بجایے یہِ کیٛاہ گوٚو یز ہبو یز ہ بانہِ پوٗرٕ چھِ ییٚتی تھاوُن سوٗنٛچِتھ یز ہبو وٕچھو یہِ چھُ صرف یز ہبو ییٚتٮ۪ن کیٛاہ اوس دوٚیمِس کَرنہٕ ایڈ یَتھ ماضِیَس منٛز کیٛاہ ٲسۍ أسۍ کَران ایڈ الفٕے یوت فعلا مطلب ذہبا ذہبا چوٗنٛکہِ یَتھ چھُ گۄڈنٮ۪تھ علامت المضاریہ چھُنہ یی یَتھ گۄڈنٮ۪تھ یی حرف اِضٲفی اَکھ چھُ علامت المضاریہ حرف المضاریہ پَتہٕ چھُ اینڈَس الف نوٗن مگر یَتھ ہۄتھ چھُ الفٕے یوت آسان یَتھ کیٛاہ چھُ آسان الف نوٗن یذہبوا یذہبان اور غٲیبَن ہٕنٛز چھا کَتھ چھِ لَگِنۍ حٲضِر ہٕنٛز غٲیبَن ہٕنٛز یہِ چھُنہ تھٲڈ پٔرسَن تۄہہِ چھا سَمجھان یہِ چھا حٲضِر کِنہٕ غٲیب تھٲڈ پٔرسَن گوٚو یہِ چھُ یی سۭتۍ یوت چَلان اَسہِ یذہبوا یذہبان یذہبون وٕچھو ذہبا ذہبا ذہبوا یذہبوا مطلب چھُنہ پانہٕ ؤنۍ سُہ یہِ باسان اَکھ اٮ۪ٹیچ ہیوٗ چھُ یہِ تھوڑا بہت یذہبوا یذہبان یذہبون کِلیَر گوٚو توٚتام بِلکُل گوٚو کِلیَر تَمہِ پَتہٕ یۄس یہِ مونَس چھِ آسان اَکھ غایبہ أمِس دہرِس منٛز چھِنہٕ کِہیٖنۍ فرق سِوا یی تہٕ تیٚیِچ تدہ بو وٕچھو ہُتٮ۪ن اوس اَسہِ یِوان زہابت تے اوس أمِس اینڈَس یِوان ییٚتٮ۪ن چھُ گۄڈَے سُہ اَسہِ اِضٲفی یعنی یذہبوا اور یہِ چھُ ییٚتٮ۪ن اللہ یہِ چھُنہٕ یُس یہِ تے چھُ ییٚتٮ۪ن یہِ چھُ علامت المضاریُک تا ٹھیٖک چھِ حظ کیٛازِ یُس أسۍ گۄڈنٮ۪تھ چھُنہ یہِ گژھان ایڈ یہِ تے تے یا الف تہٕ نوٗن دۄن چھُ أکِس چھُ گژھان نوٗن ژۄدہمِس ترٛوومِس چھُ گژھان الف باقٕیَن چھُ گژھان یی تہٕ تے یُتھ حظ نہ یذہبوا یذہبان یذہبون تذہبوا وٕچھو یہِ سیم چھُ یَتھ اَپوزِٹ ییٚتٮ۪ن چھُ یذہبوا وہ اَکہِ مَرٕد ییٚتٮ۪ن کیٛاہ چھُ تذہبوا اَکہِ عورت یذہبانہِ مشروٗ صٲب فرق کیٛاہ چھِ صرف وٕچھو یِمن دۄن گۄڈنِکٮ۪ن دۄن مطلب أکِس دوٚیمِس تہٕ ژوٗرمِس تہٕ پوٗنٛژمِس منٛز چھا کانٛہہ فرقہ تۄہہِ گوٚو سِکریٖن بنٛد یہِ چھا پَتہٕ پانے گژھان بیٚیہِ چالو چلو پَتہٕ ٲسۍ زیو کران ٹھیٖک تۄہہِ گوٚو یہِ کِلیر حظ یذہبوا ییٚتٮ۪ن کیٛاہ چھُ تذہبوا
یذهبانی تذهبانی یذهبون وین ما شو تذهبون اشنو پرمت ذهب ذهبا ذهبوا ذهبت ذهبتا ذهبنا یتن چھو یذهبنا اور یتن چھو امس گسن یی سٹارٹ مطلب مستوراتن غیب کن ترین من تریم اکھن مست یی سیت یت گسن باقی چھ یم دونوی مزاری ترنوی چھ یی سیت او یعنی سوری غائب ترنوی چھ یی سیت اور مونس سے گوڈنک زی چھ تی سیت پتہ چھ شیمک بی یی سیت یاد گو تو یہاں یذهبو کلیئر کر یذهبانی یذهبون پتہ مولوی صوبن یذهبو اس گوڈنک تتھ چھ تی یت کر گو تذهبو دوم اس مولوی صوبن یذهبانی تو تتھ چھ تی یت کر گو تذهبانی ہو چھ یذهبون مرد اس پر ہو چھ نا یہ ذهبو یہ چھ یذهبون ہوچ پتہ ذہبنا یہ یذهبنا مطلب ہمو تم پلون تھوم نا ہو یہ سڑیا وڑیا دس بدل باقی تی تھی سمجھ کلر کت غائب شے گئے زبانی یاد تر یہ بہت امہ موجود رپیٹ کرنا تاکہ تھی گھر زبانی یاد گھن یت پہ تھی ماضی گئی نا اکسی شخص پہ یاد بہت ذہبہ بیس یوت اس رپیٹ کرو نا بیس ہمیشہ تھو یاد اخ منٹ اچھے یتن پڑھن کیمرہ موجود یہ گھن ہمیشہ یاد کیمرا چھ کتھ رکارڈنگ گھن سون ذہن چھ مطلب کیمرا موجود پڑھان نش کیمرا پڑھنا اس پیتن گوڈنک سب بی رپیٹ کرن اس پریشانی ٹھیک چھ اور یوت اس رپیٹ نا گھن سیگ کران کی سٹوڈنٹن یاد گھن تم گھن یہ ذہبا تذہبا خلط ملط کران مگر یل انسان بار بار الحمد للہ ورد کران پتہ گھن یہ پانے صحیح تلا ذہبا سٹ بوزن ثدہ سیگ ماضی اتھے پہ یذهبو تھی ون یذهبو یذهبانی یذهبون تذهبو تذهبانی یذهبن وچو ام پتہ یم اس نا حاضرک مخاطب تہ ہوں سنت یہ تھی لکھو سن سہ کیا تذهبو وچو یت تو یت مز کیا فرق صرف تیز تو یہ چھ اگر تھی ثور وچو ثورمس تو ستمس مجھ فرقہ کھانا کہین چھ فرق غائب اخ مستورات تو حاضر مہنو چھ مزارس مز اکول انڈ آسان کلیئر چھ وزنس مز یہ کلیئر گو تھی یذهبو یذهبانی یذهبون تذهبو تذهبانی یذهبن وچو تذهبو وچو یتن گژھو تہ یتھ مز فرق لڑ لڑی یتن نہ یذهبو یتن کیا ون یتن چھ یذهبانی کہین چھ یاد کرن سوائے چھ خود کرن تھوڑا بہت تی تبدیل تذهبانی یتن کیا چھ یذهبون یتن کیا گژھ ماضی یس من کموی پیون یاد کرن یتھ حض مزاری یس مز مگر ون چھ تھوڑا انڈرسٹینڈ کرنچ کوشش کر کس کتن لگہ نت یس مز رپیٹڈ یس سیگ حض تذهبو تذهبانی تذهبون وچو یس ون اخ نیت چھ آسان یت تیت مز چھو تہ فرق باسان کہ سوائے یہ تو تی ورائی یذهبو تذهبو یذهبانی تذهبانی یذهبون تذهبون کہین چھ فرق امہ پتہ چھ وہ ایک عورت جاتی ہے یتن چھ تو ایک عورت جاتی ہے ہوس تذهبو یہ کیا چھ تذهبین طیب وہ دو عورتیں جاتی ہیں تم دو عورتیں جاتی ہو کہین فرق چھ دون چھ کہین فرق تذهب کلیئر چھ وہ سب عورتیں جاتی ہیں یذهب نہ وجنی بروٹ کنی امس کیا کر تذهب نہ کہین چھ فرق امس صرف یہ داؤد صوب امس تی کلیئر چھ گو ترے ژور ژورے چھ گھن یہ ست یم اس مزاری چھ آسان مزاری مزارس من اس کس حرف استعمال گھن یمن مطلب ات ونان اتین ون اوتر حض اتین اتینس کیا کیا مراد الف تا یا تو نون اس الف چھ یہ کتن گھن استعمال اکس ست اس نون چھ یہ کتن گھن استعمال یہ اکسی سی گھن
یس یا چھو یہ چھو گسن سون سیت استما اور چورتا گئی پانچتا گئی شے تت کس روچ پت اٹھ گو یس تا چھو تا کس استی کو تے اک ز ترے چور پانچ شے ست اٹھ انس کلیئر گو تے یذہبو بے یذہبانی یذہبونا تذہبو تذہبانی یذہبنا یذہبنا تذہبو تذہبانی تذہبونا تذہبین تذہبانی تذہبنا اذہبو نذہب بے تو یاد یہ ژور ایسی یذہبو مکلو اکھ بلائی دفعہ یذہبانی گئی ز یذہبون گئی ترے وی کس یہ چھ اکوے سہ شیم اک بری زنان باقی چھو تہ تی یوت پتہ ثانن یذہبو گوڈنیک یہ مکلو یذہبان دوم تہ بلائی دفعہ یذہبون تریم تہ مکلو وی اکوے یہ اس باقی چھ تی پریشانی یت تتس کلیئر چھ یذہبو یذہبانی یذہبون تمہ پتہ چھو تذہبو تذہبانی یذہبن شکر ربس کن یہ مکلے وی تی یوت پتہ چھو تہ بہن چھو چائے کپ دہ وی کی پریشانی کیا یہ مکلوس بہت کریک ڈاؤن مکلو وی سہلے وی کیا کرو تمہ پہ تذہبو تذہبانی تذہبون تذہبین تذہبان تذہبن امہ پہ تہ تیس ورائے رکن کشر پہ شیمہ آن وڈس یعنی ست ٹو لاسٹ ست ٹو شُرہ باہ تی ورائے کارے چلان کلیئر گو تھے روب صبح کلیئر گو تھے گبرو تہ گو بچو ہر گئی کلیئر کوڑو یذہبو یذہبانی یذہبون تذہبو تذہبانی یذہبن تذہبو تذہبانی تذہبون تذہبین تذہبانی تذہبن پتہ اینڈ بچور اکھ بنا اذہبو تو اس تہ پتہ نذہبو کلیئر چھا گو کلیئر سوری گو کلیئر طیب یس جودو جو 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 لا تسجدوا للشمس ولا للقمر عین چھنا پیش تو یفعل یاو یذهب بس طيب یان گو تہ کلیئر سوری سوری گو کلیئر اکھ منٹ کھیزو أتی صبح یہ چھ لیکھنچ ضرورت کس اینڈک زی تھی تھو یاد پن پان تو اس کنی اتہ الف کزن چھ گھن استعمال فیضان صبح نون یہ ٹور تی پہ باقی رو سکھو سوری تین چھ ٹھیک شاباش سہ کیا گو حضرت از ہا بو تو ند ہبو کلیئر چھ یہ لیکھنے ضرورت چھ نہ اس یہ اوتھ تین پڑھنا یہ اوتر پہ پتم زبانس مجھے پڑھنے سہ کس فیل اس پڑھا پھیلے الفعل المادی الفعل المادی المجرد کیا ون تر الفعل المجرد یا الثلاثی المجرد یہ گھس تون یاد المجرد مجرد تو مرکب بیا کیا المرکب یہ تھو اضافی یہ اضافی لفظ یم تھی زیورن تھو تان ترت یہ لگ تھی برہ کن انشاء اللہ ضرورت حس ٹھیک تھے کن تان لکھنے ضرورت کھین اس یہ مرکب چھ مرکب گڈ تھی مرکب نظر مرکب چھ بنم مرکب مرکب چھ ونان وڈ کت انگریزی پہ ون وڈ حروفن مجموعہ گروپ آف دا لیٹرس اس میننگ فل وڈ بنائے اگر اکوئی وڈ اکوئی وڈ اکھ وڈ تک ون مجرد کیا ون اکھ مجرد وڈ اکھ کتاب چھنا مثال اگر آسن اکہ کھوتہ زیادہ مانا گو ز کس گئی ز
یا دویو کھوت زیادن چون اس مرکب کیا چھ ونن مرکب زورد یا دویو کھوت زیاد یل چھ ناسن تت چھ ونن مرکب ٹھیک چھ مثال کے طور پر لکھو تے اثنان ونزی کیا چھو مجرد اگر بہ تہ ونہو اثنتا عشرہ یہ چھ مرکب چھ نہ ائی کچھ نہ علاوہ اچھا مرکب کلیئر گو تے کلیئر گو تے یہ مرکب چھ آسن دو یا دو سے زیادہ الفاظ کو مرکب کہتے ہیں فریز چھ نہ سو فریز انگریزی پٹھ اس ونن چھ مرکب ہے کہ اسیت پور جملے تے اور مرکب ہے کہ اسیت جملے ناقص تے ٹھیک چھ الولد جمیل کتن پٹھ چھ مبنی الولد جمیل یہ چھ کمپلیٹ جملے کن انکمپلیٹ جملہ مرکب آسنے باوجود چھ مکمل یعنی یہ چھ مرکب تام مرکب مکمل کشمیری پٹھ تام مینس گو کمپلیٹ ٹھیک چھ اگر بہ تہ ونہو الولد الجمیل یہ چھ موصوف صفت یہ چھ جملہ ات کیا نیر معنی او جس تھی لکھو نا الولد جمیل لڑکا خوبصورت ہے جملہ کمپلیٹ ہو اس نا یہ کیا چھو خوبصورت لڑکا ام بچو چھپ کر یہ چھ موصوف صفت یہ چھ محتاج جملہ پورا کرنے خاطر بیگ تھی کن چیز خوبصورت لڑکا فی المسجد مسجد میں ہے گو وہیں بنی جملہ پورا مگر پوچھتے ہیں سری الولد الجمیل یہ مرکب کن یہ مجرد مرکب تام چھا کن ناقص چھ تو چھ کلیئر گسن یہ تو یہ کت پر چھ مشتمل یہ اس چیز ونن مرکب توصیفی یہ سچ مرکب مگر یہ کت پر چھ مشتمل موصوف صفت مرکب توصیفی یہ چھ یہ تھی تان زت تھی یہ زیور نہ یوت رہت تھی مجھے کن سات بوزن کن جاتا مرکب ایجب جائی تھی نا میں سمجھی تھی کتنا گھٹکارا بوت چاہے کہ نہیں کی یل تھی بات چھ کھان ماز چھ کھان تب دن تجا تھی تلان لاگن چھ تھی کرنی دن تج تی چھ یہ بزن دفو تھی ور بجو تھی کتاب الولد کیا گو مانا کتاب الولد ہاں گبرو ہر کے رسو تھی یہ کیا گو مانا کتاب الولد یہ کیا چھ یہ کیا چھ مرکب چھ کیا کتاب تو ولد اچھا جملہ چھ کمپلیٹ کہ نہیں کمپلیٹ ات یہ کیا چھ مطلب چھ مضاف مضاف تو مضاف چھنا یہ اتھ ونو مرکب اضافی یہ چھنا مضاف تو مضاف پہ مشتمل مرکب اضافی اگر ایک ونو مرکب اضافی تو یار یہ تھے کار گوت ختم سکی چھنا کی یم چھ جملہ کی آسن پارٹس چھنا آسن اس بزن دپو تئی فل الطالب وار بوجو تئی فل فصل کیا کو مانا طالب علم کلاس میں ہے یہ مکمل جملہ کن انکمپلیٹ یہ مکمل جملہ سن تو یہ مکلئی طالب علم بچوں فل فصل یہ مرکب کن مجرد یہ مرکب کمپلیٹ چھا کن انکمپلیٹ چھ مرکب ناقص اچھا مرکب من یل اس مرکب تام چھ نہ اس تیل چھ نہ پریشانی ضرورت کہ یہ کیا چھ یل مرکب ناقص چھ نہ دپ یہ ون سا یہ کس چھ مرکب ناقصو مز کلس کریوس ناو تہ کس باسن چھ جاری ون چھ تہ پانے ون جاری پاری مرکب تہ چھ سمجھ یون کلیئر گو یہ پریپوزیشنل فریز چھ نہ تو انگلش باسن ان دا کلاس ان دا روم پریپوزیشنل فریز یہ سی ہب سب سیم تھی بہ دپ ونو تہ ہاذا وَلَدٌ یہ لڑکا ہے جو مجھے مکمل کی انکمپلیٹ انکمپلیٹ ہائی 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 انکمپلیٹ چھا بے ونیو ہاذا وَلَدٌ کیا چھو یہ لڑکا ہے جملہ چھا مکمل کی نامکمل مکمل
بزن دو پر تو ایدر آل والدو حازل والدو یہ لڑکا this boy ایم پچھے مصر خبر کیا تھا پریشنی سجر مجلی کنجی سجنو نہیں حازل والدو یہ کیا چھو ات کس مرکب کرتے ناو یہ یار تو چھو اوڑے ہوئے بنا چھنے سا بزن دو پتہ احد عشر یہ چھو مرکب کی مجرد مرکب چھو مجرد چھو مرکب کس پر چھو مشتمل مرکب عددی معدود چھو ہی نہیں ہے یہ چھو عدد ہی ہوتا مرکب عددی تو چھو سمجھو زغی نا تھوڑا سو یہ ہوتا ہی مرکب بزندہ پوتا ہے ونس مرکبی جاری کیا گو دیبناس کہاں چی جہار مجروع ایتن اسم تو جہار چو کھلا فی الفصل علی کتاب تحت المکتب یہ شو ظرفی آسن یہ شو مرکبی عددی یہ شو نا بڑھنی عدد موجود سکت مگر چونکہ یہ سو یہ آپ کرے کہ بھائی سر شو محض عدد وہ چو کیا شو یہ کہتو کنو شنا عربی اسم آسن گنتی کہتو سچ آسن بزاید ایک تو دس چھنے مرکب سکے شاسن مجرد واحد اثنان ثلاثة اربع اردو اس میں چیز کرن کم اگر اس میں چار سیب اردو اس میں سگو مرکبی آدھتی تایتی اچھو دبن تای اگر اس میں خمسة تو طلابین یہ چھو مرکب ہے مگر اچھ دبن گنتی چھو بزاید کو الگ چھو مرکب آسن کہتو کنو عربی اس میں یہ شاسن دون دن پیٹ مشتبل کہ جارگو تایر یہاں رو دیتے تھوڑے زیادہ مرکب کیا گوت اصل اس میں ایتن مراد ہے کہ مجرد کیا گوت مرکب تو جو پتہ تو کیا چھو نا زور پاہم نفسر میں پتہ پھر دوس احمد یہ کس ناو چھو مطلب امسو ناو کچھ اس پر چھو مجھتے ملے اکسی پیٹ چھو ورڈس پیٹ کی دون ورڈ پیٹ یہ چھو مرکب امتزاجی عربی پر چھتے ہیں امتزاج یہ اسم علم یہ اسم علم پرسنل نیم چھو نا اصلا آئی کی کھوٹ زیادہ ورڈن ہوند ہلال احمد ریاض احمد معدی کرب سیب وی چھو نا ایسا بور اک نحوی اک یہ مسنز کشی پر حوال چھو نحوی دیوان عربی اس میں تب اس میں سیب وی بودن چھو دے ناوزا سیب وی یہ چھو ایکچوالی سیب گو چونٹ وی گو مشک یعنی چونٹ مشک ہوتا میں ناو سو پارسی نسل مگر عربی و گریمرس من چھو سو متفقن علی مطلب تک پر چھو اس پر چھو نا کہ وانس ات بار اس کیا پر ابو حنیفہ رحمت اللہ علیہ پھر کس بار اس میں امام شافعی کیا شون مت امام مالک چھو مطلب اس پر من وانس کوف کیو کیا ون وانس سیب وے ان کیا شات مطلب مت سیب وے سیب وے چھو دون پر بنی تھن یہ مرکب کی مجرد معدی کرب یہ چھو نا حضر موت تجو نابوز حضر موت یمن اس میں چھو ونکس حضر یہ کتن پر چھو مشتمل چھو نا حضر بے چھو موت آج چھو نا مرکب امتزاجی تجو سمجھو مرکب امتزاج کلیر چھا مفرد طور کیا ونو پر اکٹ موسوق صفت یا کیہی نا چھو مرکب یاد کیا پریشن چھو مرکب یہ چھو مرکب انتزاجی مانا گو اسمی علم اسمی اشارہ اور مجمور مرکبی مرکبی امتزاجی اس طور میں پھر مطلب جار مجھول مرکبی جاری ہے یہاں صفت موصول مرکبی توصیف خلاص وہ جو دیوی نہیں ہوتا کہی نہیں یہ چھو نا حضر موت دونوی اسم یہ چھو ایک سندی ناو دون لیٹرن دون ورڈن پیٹ آج چھو یہ امتزاج چھو ایت ونن یہ لیسا کنسون پرسنل نیم اسم علم گاموک ناو چھا بازرک ناو چھا شہرک ناو چھا یہ ناو کرنے چیز بن یا انسان سن ناو چھا آمود تھاؤ نہیں پرسنل نیم چھا سو اگر ایک کھوت زیادہ پہ آئی مشتمل تک کیا ونو امتزاج ٹھیک تک سمجھ یعنی یہ مرکب آسان مین اکثر سی ناو مرکب اڑن ہند ناو آسان مجرد مثال تہ مجھے کھانا ناؤ تم ناؤ خلی کیا ناؤ مجھے ناؤ عمران مول سن ناؤ سر یا پان بی کیا نا خلی محمد عمران عمران احمد کی صرف عمران خلاص امس ناؤ مجرد کی مرکب کلیئر گو تھی یعنی مرکب مجرد چھ تیوت مصیبت آن کھین گو تھی انڈرسٹینڈ سارے گو کلیئر تو گو کلیئر یاسر صوب کیا کلیئر الولد الجمیل یہ جملہ کمپلیٹ کن یہ ناقص جملہ نہ تمہ موجود تک ون
کی تیل چھ یتن تہ مرکب الولد جمیلن یہ چھ نہ مرکب مرکب ہیک اس جملے ناقص تہ ہیک اس مکمل جملے مگر اگر یہ ناقص ہوس جیسے مثال الولد الجمیل یہ موصوب صفت یہ ناقص جملہ یہ چھ پور خبر چھ نہ تمس گین ات من ای چھ اس بنو اس یہ مرکب توصیفی ایتھے پچھ کتاب الولد مرکب اضافی تہ سمجھ ایتھے پچھ کچھ سوچ مرکب عطفی علی و حسن علی اور حسن کیا برو کیا چھ مطلب علی و حسن دخل فی المسجد دخل علی و حسن فی المسجد مثلا وہ کیا دن اصل چھ لفظ دخل علی و دخل حسن و دخل یاسر فی المسجد وہ کیا دن بھی دخل علی دخل حسن دخل دخل علی و حسن و یاسر فی المسجد یہ چھ نہ یل مطلب دمان تو علی و حسن یہ چھ جملہ کمپلیٹ کن یہ چھ انکمپلیٹ جملہ تو اہن حظ علی صوب تو حسن صوب کیا دلیل کیا یسان چھ تمن عیس ہن چھ یہ مرکب مگر یہ مرکب ناقص اچھا مرکب من کس چھ مرکب عطفی چھنا عطفت من واو استعمال آمت کرنا اور کلیئر گو تہ یہ تھو تھی ذہنس من یاد گوڑ تھی گو گوبر ہر کن انڈرسٹینڈ یہ گو کلیئر تھی امتزاجی المرکب الامتزاجی مکمل سینٹنس آئے اچھی ہن کرو استعمال تیل یل مکمل آسے تیل چھ سو مرکب تام آس یل سو تیل ما چھ تے اچھی ایگزامپل کا مکمل سینٹنس ام ہوک مثال کے طور پر کتاب الولدی علی المکتب خلاص کتاب الولدی چھ بے مرکب ذات پتہ ییل پارٹس کرو جملس بہ دمو تھی خالی کتاب الولدی بہ دمو تھی مثال کے طور بہ دمو تھی اکھ سینٹنس ات مز تھو بلینک پڑھان مطلب مجھے ایگزامپل کرو یت مز بھرو سا کانہ تہ مرکب اضافی تہ پانے سوچ ات مز کس مے بھر اضافی کیا ات تہوا کلیئر یت مز مرکب توصیفی گو تو کلیئر مطلب فریز انگلش پہ کیا فریز آن دا کلاس دا مثال گڈ بوائے مثال چھ یہ فریز کمپلیٹ مز یہ یہ مراد کلیئر گو تھی بریک ڈاؤنس مجھے بالکل بالکل ایگزیکٹ پہ جان گو تھی کلیئر گوبر تہ گوا ہر یہ انڈرسٹینڈ اتھی تھو وی نظر اس پک ماضی لوکھ نا پر پتمہ لٹہ اس ماضی تھی لوکھو الفعل الماضی اتھ ون الثلاثی مجرد کت نا یل ماضی کی یوت کت کرو نا الفعل الثلاثی الثلاثی المجرد اگر اتھی دن الماضی تہ کرو نا استعمال ہر چھ پرژھنس چھ کہین بیٚیہِ تھٲے زیو نا الفعل گوٚو أسۍ چھِ اسمٕچ کتھ کران حرفٕچ کتھ کران یِن فعلٕچ کتھ کران الفعل ٹھیٖک چھِ حظ الثلاثی گۄڈٕ لیکھو ماضی الماضی یا أسۍ ہٮ۪کو ہُتھ پٲٹھۍ لیکھِتھ الفعل الثلاثی المجرد باعتبار الماضی باعتبار الماضی کہِ اعتبار سے ہم کریں گے چلو تہِ چھُنہٕ کینٛہہ الفعل الماضی الثلاثی المجرد المجرد یا کانٛہہ لیکھِ یِتھ پٲٹھۍ الفعل الثلاثی المجرد باعتبار ماضی کلیئر گوٚو تۄہہِ حظ تہِ کیٛاہ گوٚو مانا یَتھ مُتعلِق أسۍ کَمِچ کَتھ کَرٕنۍ فیلہِ ماضیِچ تَمہِ پَتہٕ آو یہِ سُلاسی وۄنۍ چھُس ؤنِو تَمہِ پٮ۪ٹھ نہ فیلہِ ماضی سُلاسی کیٛاہ گوٚو سُلاسی ترٛینۍ یعنی یَتھ منٛز روٗٹ وٲڈ یُس روٗٹ لٮ۪ٹَر تَتھ منٛز کٔژ چھِ آسان ترٛیٚنۍ ہُنٛد چھُ وٲڈ روٗٹ وٲڈ چھُ ترٛیٚیہِ لٮ۪ٹَر پٮ۪ٹھ آسان بَنیومُت نہ چھُ آسان کَم
نشہ سن زیادہ مجرد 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 مینس گو اتھ ایکسٹرا اضافی یہ مطلب تری تری مینس تری ماضی اندر کس یہ کو تھی نظر صبر صبر لہو ثلاثت اوزانن او زانن یا ابواب وزن وزن جمع کیا چھو اوزان وچن یہ ترین کت وزن چھ مذکر تو ثلاثت اوزان مسن صبح صبر کر دیکھ کلیئر گو سر دپان پھیل ماضیس اچھے ونکس کر ماضی مظاہرے اکوٹے جمعس من کتن پھیل کر ماضی کت یل پھیل ماضی سلاسی نا ونک تم پڑی یہ کت وزن آن کت وزن آ ترے وزن آ وچو اکثر اس تھی گوڈن پڑو سہ کیا پڑو تھی فعل تل حظ مثال دیو اس ونو نصر اہن حظ کی تہ نصرا ونکس کور مے نصر استعمال یہ ون تب ونک ان شاء اللہ نصر بیاکھ کیا چھ آسان اس وچو فرق کیا چھ یتھ اکس یتھ فا ای لا فرق کیا چھ یہ چھ فا کلمہ عین کلمہ لام کلمہ یتن عین کلمہ چھ زبر فا کلمہ تہ لام کلمہ چھ زبر ٲستھ یتھ چھ ترونی زبر مگر یتن چھ آمٕژ عین کلمس کوڑیو کیا چھ دن زیر دن مثال کے طور پر طیب شریبا یم تھی ون مثال پانچ شی دیو بدل نصارا ذہب فتح سجد وغیرہ وغیرہ کلیئر گوا یعنی ترین ون زبر ٹھیک چھ دم کس وزن چھ فعل شریبا سمیع تم ونو سما سمع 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 سمعت سمعنا سمعت سمعتما سمعتم سمعت سمعتما سمعتنا سمعت سمعت کل وچھنا تقریبا نسو تقریبا ہوتی نام بیاکھ ونی کہ حفظ حفظ اسگنی حفظ کیا حفظ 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 الى اخری کلر چھ تو حسب چنا حسب نعم حساب کرنا تو ونی کنا حساب کرنا فعل فعل وۄنۍ کُس چھُ ترٛیِم اکھ حظ فاعو لا کُس کوٚر تۄہہِ یاد فاولاہَس منٛز تۄہہِ پوٚر نہٕ وٕنۍ کٕہٕنۍ تَتھ منٛز کَروما کیٛاہ گوٚو کَروما شَبش یہِ چھُ اِکرام منٛز رَوان اِکرام چھُنہٕ حظ آسان ہاسپِٹیلِٹی قروبا کارو با نزدیک ہونا کیا بورا وہ ایک بڑا ہوا قبر الولد ماشاء اللہ لڑکا بڑا ہوا ہے تو چون پرس کم سدائے گوبر یہ ماشاء اللہ کیا برا ہے ماشاء اللہ کیا برا کیا برا کیا برا بڑا ہوا بڑا ہوا یہ بوڑھ گوت چھ سن یا تو ہیکی یہ ونت مے نا پانس کیا برا بات نہیں میرا بدن بڑا ہوا ہیکو نا تھی ونت حس کیا برا رأسی میرا سر بڑا ہوا ہیکن ون قبر ابن قبر ابنی قبر ابنی میرا بیٹا بڑا ہوا ہیکن قبر ہاتھ سمجھ قروب قروب الشتاء قروب الصیف گرمی نزدیک ہوئی چھ ون قروب قروب الثلج برف نزدیک ہوا مثال قروب المسجد یا انسانی ون مطلب قروب الرجل الى المسجد نزدیک ہوا آدمی مسجد کے ہیکہ نا انسان کے در کلیئر گو تھی یہ وزن کس چھ یہ وزن پہ ونک تین کم کر ماضی پہ یم تھی ونک تین تھی ماضی یم پڑھو نا یم سلاسی ترے یت من آسن تتھ منز یمو منز ہیکہ نیرتھی کان نیبر یہ سورے دنیا ماضی سلاسی مجردس اندر کلیئر گو تھی حظ کلیئر گوا ات منچا کن پڑنی ضرورت کیا بورا کیا بورا کیا بورو کیا بورو کیا بورت کیا بورتا کیا بورنا کیا بورتا کیا بورتا بو گژھِ روزُن ہمیشہٕ بُہی پیش نہ کیا بُر تو کیا بُر نہ کلیئر گوٚو تۄہہِ سُجِدا سُجِدا چھُنہ سُجِدا یہِ چھُ پھیلہِ مجہوٗل
مت کر تمہیں کتھ سو یہ یس اس بے گس نہیں یاد یت چیز ونن فعلی ماضی معروف کیا چیز ونن فعلی ماضی معروف معروف کیا چیز ونن معروف اتر پڑو تے عرف عارف معروف معروف کیا چیز ونن یہ آلریڈی مطلب نون اس یہ زون مت اس اس پر مور پتہ اس اور یس اس یہ چھنا فعل اسن فعل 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 وزن اتھ اس ونن فعل معروف اتھ منچ فاعل معروف اسن اس دا سبجیکٹ ڈور چھنا اسن دا سبجیکٹ اتھ انگلش پر چھ ونن یہ چھ اسن ایکٹیو وائس کیا چھ اسن یس ایکٹیو چھنا اسن ایکٹیو وائس یت من سبجیکٹ چھ اسن اسن نون سوئی چھ اسن یعنی یت من یس تہ کام کرن ول چھنا اسن یہ چھ اسن تہ نش معلوم ذہب وہ ایک آدمی گیا وہ ایک آدمی کو کم سن مینشن ذہب تو میں گیا یعنی اس کام کرن وول چھنا یت من آسن سو کیا آسن سو چھ آسن یت چھ ونن فعلی معروف فعلی معروف تی کیا گو فاعل معروف ہے کیا گو مطلب سجد حض نے کتھ کر اس یہ ونن سجد ہے ون سجد سجد حض بولے فاعل معروف وَإِذَا قُرِئَ الْقُرْآنُ قُرِئَ یہ پڑھتے برو کچھ آز بونس پڑھنی چھ یہ پڑھنی چھنا پڑھنی فعلا فعلا اگر پتہ انہوں قتبا مطلب قتلا کیا کو مانا قتلا قتلا he has been killed وہ ایک مرد قتل کیا گیا آتما چاہم مفہول یہ ہوئی بنانا یہ مگستے تاہی اکن مہربانی گرے تو چھ سمجھو کوڑا ہر گئن یت تہ گۄڈنٮ۪تھ پیش چھُنہ یِمن ترٛیٚن لفظن منٛز پیش تانۍ چھُنہٕ یہِ پَرُن اَسہِ یہِ چھُنہ وَیدا کُرِ جب پَڑا جایے گا یہِ کُس چھُ پَرن وول تہِ چھُنہٕ پَتہ کیٚنٛہہ جب بھی قرآن پَڑا جایے گا قرآن یی پَرن فایل چھُنہٕ اَسہِ اَتٮ۪ن موٗجوٗد اَتٮ۪ن چھِ اَسہِ اوٚبجیکٹ آف مفول موٗجوٗد یہِ چھُنہٕ اَسہِ وٲنٛس وٕنہِ کیٚنٛہہ خبر یہِ کَتہِ آو روٗد صُبحس دٮ۪ماغ منٛز ہیٚکہِ نہٕ گٔژھِتھ سُجِدا سُجِدا سُجِدو سُجِدت سُجِد تُمے سجدا کیا گیا ییٚمِس پٮ۪ٹھ کٲم یی کَرناو سُجِدا اللہ اللہ سجدہ کیا گیا اَدٕ حظ سمجھ یہِ چھُ مفول بَنان تہٕ بہرحال اور مہٕ گژھِ تۄہہِ کِہیٖنۍ کھٲلِو تُہۍ کِتاب یِہن گٔیا تۄہہِ یہِ کٔژ چھِ فعلہِ ماضِیَس نَتہٕ چھِ أسۍ وَنان اگر أسۍ کَرو نہ فعلہِ فلاسی مُجرد تَتھ چھِ شےٚ وَزن آسان ماضِیَس منٛز ترٛےٚ مُضاریَس منٛز ترٛےٚ مگر اَسہِ کَمِچ کَتھ کٔر فِلحال کیٛازِ شرٛوپُن تہِ گژھِ نہ شرٛوپُن تہِ گژھِ یِم ترٛےٚ روٗدیا تۄہہِ یاد مشہوٗر صٲب کیٛاہ کیٛاہ روٗد یاد فعلا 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 سہل عین کلمہٕ زبر تہِ زیر تہِ بیٚیہِ مطلب عین کلمن چھُنہٕ کٕہٕنۍ تہِ بِچور یہِ ہسا یہِ ناراض کوٚرمُت أمۍ دوٚپ زبرِ تہِ زیر تہِ پیشَس تہِ جاے ٹھیٖک چھِ حظ کِدھر گوٚو تۄہہِ اور اَتھ کیٛازِ آو ووٚن نہٕ فعلہِ ما فلاسی مُجرد فیضان صٲب ماضِیَس منٛز چھےٚ ترٛیو علاوٕ کانٛہہ لفظ ما چھُ حظ ترٛیٚیہِ ترٛیٚیہِ اور یہِ چھُ مُجرد مُجرد چھُ آسان ہمیشہٕ چاہے مُجرد ٲسِن مگر مطلب وٲڈ چھا یہِ اَکوے کِنہٕ وٲڈ چھِ یِم زٕ یہِ فعلہ چھُنا مُجرد نہ پٔکۍ تو آز کُس لیسَن چھُ کیٛاہ چھُ اَسہِ پَرُن پوٗنٛژِ مطلب اچھا سوال الخامس ماشاء اللہ تبارک اللہ گوٚبر ہیٚرِ کَنۍ تۄہہِ کوٚڑا کِتاب تۄہہِ بِسمِ اللہ اضبط الضمیر الضمیر ضمیر کَتھ چھِ أسۍ وَنان پرٛوناونَس اضبط الضمیر ضمیر کو باضابطگی کے ساتھ مطلب باضابطہ کرو بِ شکلہِ شکل کے ساتھ گوٚو شکل کِتھ پٲٹھۍ دِمو کُنہِ نونَس کُنہِ فعلَس زبر زیر اینڈَس کیٛاہ کِتھ پٲٹھۍ چھُ مےٚ تہِ برابر دیُن فی کُلہِ مِنَل افعال الواردتی فعلُک جمع چھُ افعال واریدا واحد مونَس کِس پٮ۪ٹھ آو یہِ وٲرِد کَتہِ چھِ وَنان وٲرِد سَپدیو وٲرِد تَتھ أتی سَپدیو سُہ وٲرِد کٲشِر پٲٹھۍ یہِ دِنہٕ آو یہِ برونٛہہ کَنۍ تۄہہِ سوزنہٕ آو الف امِن الف عال الواردا یعنی ڈِسپیچ یِم کَرنہٕ آیہِ افعال تِمَن اَندَر کیٛاہ کٔرِو فِل جُملہِ آتِیا آنے والے جُملے مےٚ سے ہر ایک آنے والے جُملے مےٚ سے فعل کِش افعال کو شکل دیٖجیے شباش کٔمِس پٮ۪ٹھ کَرو سِٹاٹ مسعود صٲب وٕچھِو صبر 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 بوڑَس کُن چھُ تھاوُن نظر چوٗنٛکہِ یِہوٚے چھُ تۄہہِ تہٕ تِمَن فرق یِم نہٕ بِچٲرۍ پوٚرمُت چھُ عربی کِہیٖنۍ
تھی نظر کت پٹھ تک کہین یتن یہ یت پہ لکھت یت کیا پاسبلٹی بننس ات ہک بن ذہب تت ذہب تی ذہب تو ذہبت کم از کم ژورو مبر نور ٹور ہکہ نا بن ون دپ انسان مطلب اوتھ تان اگر ون ہو نا آز برو ریت زر تر ریت یم سات پڑھن اس کہین کان دپ ہا انا تم سند خطر پتہ ہشی کتھا یہ ذہب تو ذہب تھی پی یہ بلائے کیا گئی یہ ذہب تو ذہب تو ون دپ نہ ثیس دپ کیاز تھو تا اہن زیر کھرن حس چھنا مثال تل حس ون پڑھو تھی مسود صوب مگر یہ گوڑ اندری پڑھن سوری ادھ تر فکر یہ بہت تت تہ تکن وچھو ام دپ انا یل انا چھنا گوڑے یہ تروہی میں تھوت ضمیر گوڑے لگے تیل کیا شوبھی ہاں مصیب صوب انا ذہب تو کیاز وچھو ہوا ذہب ہوا گوڈنیک ضمیر ذہب ہما ذہب ہم ذہبو ہی ذہبت ہما ذہبتا ہن ذہبنا انت ذہبتا انتما ذهبتما انتم ذهبتم انت ذهبتي انتما ذهبتما انتن ذهبتن انا ذهبت نحن ذهبنا كلير چا شنو زمير چا يادي واركان هو هما هم هي هما هن انت انتما انتم انت انتما انتنا انا نحن بي هو هما هم هي هما هن انت انتما انتم انت انتما انتنا انا نحن كلير غوتي نعم وين كان شو تلاتني انا ذهبت الى المطار طيب مطار مينس ايربورت نعم انا ذهبت الى المطار ايش فعل ماضي ترس فايل كدن شو ايتي تو شات مس فايل فعل شي صرف كوتا تاني ذهب ذال هيت بي مطلب ايش شنو صرف شي فعل تاني ام بتي تو شو كشو فايل نعم تلاتة بدي صوت صوب قبر ماشاءاللہ ییٚلہِ اَسہِ اَتہِ تُرنا بٕتھِ پھِرِ بٕتھِ چھُ یوٗسُف صٲب یا یوٗسُف ہُہ گوٚو یہِ چھُ حاضِر تیٚلہِ کیٛاہ چھُ اَزہب تہب تُمتاز ملبی یا یوٗسُف اے یوٗسُف کیٛاہ تو ملب تہ گٔیا ملب میٖنٕز کھیل گاہ اَتھ کیٛاہ چھُ ماضی پھیل کیٛاہ بَنٮ۪تھ لعب کیٛاہ چھُ لعب لعب کیٛاہ گوٚو وَنان لعب لعب اوس ہیٚکہِ نہٕ کھیلا اللہ ؤنِو فعلا لعب لعب جلدی جلدی لعبوا لعبت لعبتا لعبنا لعبت لعبتما لعبتم لعبت لعبتما لعبتن لعبت کلیئر چھا وہ ایک مرد کھیلتا ہے یلعب یلعبان یلعبون تلعب تلعبان یلعبن تلعب تلعبان تلعبون تلعبين تلعبان تلعبن العب نلعب طيب کھیلنے والا محسن محسن صاحب لاعب کھلاڑی ملعوب جو کھیلا گیا ہو مطلب فٹ بال ملعوب آسن کرکٹ ملعوب آسن مثال سیدھی کتھ طيب لاعب دون کیا ونو لاعبان لاعبون ایک نیچے لاعبتن لاعبتان لاعباتن کلیئر چھا طیب اگر مفعول آسا ملعوب ملعوبان ملعوبون ملعوبتن ملعوبتان ملعوبات اکھ چیز تھی یاد یہ تو بیا اکھ ضرور رسد رہے ان شاء اللہ آج چھ لیا واسنی پیٹھ نہ یہ زیور رس کر تھوت ترت یہ تیوت کھین اس ملعب چھ ملعب ملعب آسان یہ اسم المکان یعنی سہ جائے یتن یہ کھیل گند چھنس اس تہ اسم المکان چھ آسان جائے ہند ناو یہ کتھ نظر یہ کتھ یہ بالکل سہل یہ بالکل تان تھی یہ زین تھی تھی یاد مف الن کیا تھی یاد بوڑس کن تھی نظر بوڑس کن تھی نظر بوڑس کن تھی نظر مف الن روٹ ووٹ کس چھ پن بیسک میزان فا عین تہ لام اس کیا کورمت ات محسن صوب گوڈنیتھ میم کورمت ایڈ مگر شکل کیا میمس زبر فا سکون دین
عین چھ زبر یا چھ سکون دین یہ تنوین دین مل ا بن تو چھ تن فکری لعبا لا عبا دل میم کیسے مل ا بن کتب مکتب ٹیبل چھ نہ مکتب انس ٹیبل ٹیبلس کی کم چھ اسن یت پر لکھن چھ یوان اصلی ٹیبل کم کتر بنا تو چھ بیگس تو چھ پتہ سجدہ یسجدو ایت مند پر گرے پھل تان تے زڑ پتہ گتے مسجدن مسجد دا پلیس یہاں پر یہ سجدہ چھ گس مسجد چھ پلیس ہوندا مسجد یہ چھ مسجد سماعی اصل چھ اصول کیا چھ یہ اصول یہ چھ مسجد یہ چھ مسجد اصولا مگر عربی کیو دو اچ ون سماعی کہن رول چھ کیا چھ مسجد یہ کیا گس اصول اصول وی گس مسجد مگر عربو دو پے کہتا ہے بادشاہ کہتا ہے یہ کو خبر کیا داندا سوسا پھولا بود مسجد تو لوگ مسجد اور یہ چھ سماعی تو جو پتہ شرق یشرکو مشرق یپر آفتاب چھ کھسن اصل کی لفظ مگر اس کے چتر روٹ ووٹ اصل چھ مشرق مغرب یپر غروب چھ گھسن مغرب غرب یغرب یہ کودا سال چھ ون چھ سماعی کی آسان یہ تھوڑا بہت کر تھی سمجھو سکن یسکن ہے ون سا مسکن کت چھ سا جائے کت یہ شنگن بہان کودا سر سر چھ بدل کیا ون بی یہ تھی تان مٹرس پہ رل مشر شروق ہونا شرق آفتاب چڑھنا رائز گھن تھی اصل شرق تھی کدھر گھن حضرت یعنی مے دے گا اگر تھی سمجھو تھی کر دماغ میں ڈلیٹ ہاں درس ید رسو مدرس پہ مدرس تن یہ گھر برو تھی پتہ یہ زیون فی الحال کلیئر گو تھی کلیئر گو تھی قتل اسے نے قتل کیا یقتل قتل کرتا ہے مقتل یتن یت پلیسس پہ قتل گھنٹہ نہارا اسے نے ذبح کیا یہ نہارو وہ ایک ذبح کرتا ہے نا وہ اونٹ کا منہر سلاٹر ہاؤس مذبح ذبح کرنے کی جگہ سلاٹر ہاؤس اتنے سمجھو آتے سمجھ پک تو مگر یہ مطلب یہ تھوڑے زیور کی تیوت کارا برو ان شاء اللہ پڑھو نا اس ونو کتب یکتب کتابۃ فہو کاتب کتب یکتب کتابۃ فہو مکتوب الامر فی اکتب لو النهی عنہ لا تکتب والظرف فی مکتب والآلۃ فی مکتب یہ پڑھتے برو کی کتھ پٹھ چھاسن اتے سمجھ یہ چھ تیوت کارا یہ چھ صرف آسن یل کان گاڑی چھنا چلاون یل چھنا بیس ون گڈی وستا چھ ڈرائیور دپن تو میہن ربا کتھ پٹھ چھ تات ہائی ویس پکناو چھ گاڑی پادیل پانڈری اس بو تو یار بجو اس سب جو تو لوٹا اوس یہ گاڑی پکڑا کہ مگر گوڑ کیا چھو تو چھو لگ جائے تو بس کھیت کا پتہ ہوتا انسان وچن تمہیں ڈرائیو نا سب بس پکنا ربا یہ سٹیرنگ ارے یہ امس ضروری اگر تھوڑا پھیرن پتہ یہ کر مطلب انسان دپان یار کوتا چھ مطلب ہنڈریڈ پرسینٹ مائنڈ گھس اکنی آسان حالان تیوت مو بدل ووٹ پتہ انسان چھ ڈرائیور پان کر ڈرائیور پان ون پتہ کیا تر فکر دپان یار یوت کٹکار اس آج ٹیلیفون تک گاڑی چلاؤ چلاؤ کھیان تھی چون تھی مشورہ تک روب تران ہوتی آسان گاڑی تک وی دپان بہ کر سارے کامہ گاڑی تک پکنا چھ تیوت کر مگر گوڑ گوڑ کیا انسان باسان تی پائلٹ تک یوں تک پیسے زیادہ چلاؤ چھ مشکل مشکل کم رس نا ولہ یوٹیوبس پہ تک گاڑی چلاؤ ہچ تب تب اس کرو سب کچھ کم تب گڑ تھی ہر کن تر سا نبیل کڑی ٹھ گوبری پڑھ سا گوبری اختی میری بہن بہ یہ بیس ست کر بس بین متعلق کت کر بین متعلق مطلب بہ مس ست کر ذہبت نہ کہ ذہب تی ہاتھ سم بس ون تہ لڑکس کنس اختی میری بہن ذہبت مستشفا وہ ہاسپٹل گئی آج سمجھ گوڑ اختی ذہبت مستشفا تو پڑھو خی صوب نعم اتھ چھ فاطمہ اینڈس گو نیچ امس یا فاطمہ یہ گو برو کچھ بہت کت کر یا فاطمہ اذهبتي الى المكتبه کیا تو لبری تگی تامل ما یلی اس زال ها باتا چھ اتھ بن ذهبت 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 ذهبتي ذهبت کلیئر چھ یہ پیک تو السؤال السابع تامل المثالين الاتيين آنے والی دو مثالوں کو پڑھیے کوسچنز کن دیجو گوڑ نظر کوسچن چھ ورن اسی ا فهمت کیا گو معنی ا اچھ ورمت یم بروتی یت کوسچنز سٹاٹ آس آمت یا حل سیت کرو تمیک آنسر چھ صرف یس یا نو بس ا فهمت ا درس یا علی اے علی کیا تو نے سبق کو سمجھا ا فهمت درس یا علی
وہ اگر تم بچار سمجھمت سہ کیا ون نعم فہمت ہو کس یتن ادرس وہ اگر تم بچار سمجھمت چھ سہ کیا ون تیل لا ما فہمت ہو کوشچن گو صرف گھر زیادہ اس مگر دویم کوشچن چھ ا ما اچھ ما نے انٹراگیٹو نیگیٹو جنا اس ادھر پڑھم چھ اچھ نا اہ یوت بیٹھی یہ گوڑے ورن ا ما کیا نہیں کوشچن کیا چھ مانا کیا نہیں فہمت الدرس یا علی اے علی کیا تو نے سبق کو نہیں سمجھا ہرکن کیا اس کوشچن اے علی کیا تو نے سبق کو سمجھا دویم کوشچن جو اے علی کیا تو نے سبق کو نہیں سمجھا اگر ایم سمجھمت چھو تیل کیا ونی بھلا آف کورس فہمتو ہو میں نے اس کو سمجھا اگر ایم سمجھمت چھو نہیں کی مگر ایم سمجھمت کوشچن کرنے یہ کہ کیا تو نے سبق کو نہیں سمجھا اما فہمت الدرس ایم شروع بچھر سمجھ کی اس دبا نعم یس سر ما فہمت ہو آئی ڈیڈنٹ انڈرسٹینڈ میں نہیں سمجھا اس کو کلیئر گو تھے اس نے یہ وضاحت کروں کلیئر چھ گو یہ انٹراگیٹو نیگیٹو کوشچن آسہ پتہ اگر تھی آنسر آسو پازیٹو دین تیل ون بھلا اگر تھی آنسر نیگیٹو چھ تیل ون نعم کشمہ یہ چھ اور ن چھ اورے اما فہمت الدرس کیا تو نے سبق کو نہیں سمجھا اس نے دبا یس سر میں نے سبق کو کلیئر چھ کلیئر چھ اچھ نہز پاز اگر نہز مثال کے اے گاؤ مویا کیا حض گاؤ مویا یہ اور ونس اہن حض مطلب چلو چلو ہاں تی اصل مناسب عجوب یہ کوشچن کرو یہ اہم کوشچن مشروع صوبس پہ کرو سٹارٹ ہاتھی کیا گو دے دو اتر بڑھنا یہ لڑکس ہاتھی اسئلتن مناسبتن للاجوبہ الاتیہ اگر کوڑ ونو ولس دی تمس کیا ونو ہاتھی اگر دون دباؤ لڑکے نے کوڑن ہاتا اگر بریتن من دباؤ ہاتو اگر بریتن نیچے ونو ہاتھی نہ طیب مشرو صاحب وچو جواب چھو نعم شربت ہاں میں نے پیا ون دوس کوشچن کیا اشربت اشایا اشربت اشایا ام کے جواب نعم شربت طارق صاحب تھی ورنہ دم کوشچن جواب چھ نعم کتبت ہاں میں نے لکھا ات کیا شبہ کوشچن اکتبت الدرس شنا سبق اکتبت الدرس کیا تو نے سبق کو لکھا سبق چھ مفول بھی تو درس تو نعم کتبت ترس ہاری صاحب تھی پڑھو ترمس ات چھ جواب بلا آف کورس رأیت ہو میں نے اس کو دیکھا ات کیا شبہ کوشچن اما رأیت حامدن اما رأیت کیا نہیں دیکھا تو نے حامدن حامد کو حامد پہ امس کرنا اما رأیت حامدن سہ کیا ون بلا رأیت ہو عارف صاحب جواب چھو نعم یس سر ما قرأت هذا الكتاب فی بلدی میں نے یہ کتاب اپنے ملک میں نہیں پڑھی ہے کوشچن کیا شبہ تھے شباش کوڑا ایم بچو تھی وار وار کرنے کوشچن زی پیٹرن ہر کن آمت دن سے شباش اما یہ قرأتو تیل کی کوشچن قرأت اما قرأت هذا الكتاب فی بلدک کیا تو نے اپنے ملک میں اس کتاب کو پڑھا ہے ایم چھنے بجائر وشمو تو یہ کیا گو ناو نو بوزمو تو پارٹیشن کہتے ہو نام ما قرأتو هذا الكتاب فی بلدک یاسر صاحب نہ میں تو کوڑن واد اکھ منٹ ہاں کوڑو اما سمعت الاذان ممتاز اما سمعت الاذان کیا جواب چھنا آمد بلا سمعت الاذان ہاں میں نے اذان کو سنا گو کوشچن چھ آمد کرنا اما سمعت الاذان ممتاز اس بیاگ بچی چیسی نبیل کوڑ ورائے اتھ یہ ما کہین تیل یا نعم یا بلا ست آنسر یہ چھ لا نہیں ما سمعت میں نے نہیں سنی گو کوشچن چھ گومت تیل کیا ا سمعت الاذان ا سمعت الاذان کیا تر فزان صاحب سمجھ ایون ا سمعت الاذان دبن لا ما سمعت الاذان یاسر صاحب پڑھ ا درست حاضر ولد
نعم اضربت هذا الولد کیا تو نے لڑکی کو پیٹا مارا جب لا ما ضربت هذا الولد میں نے اس بچے کو نہیں پیٹا لڑکی کو نہیں پیٹا کلیئر گو ہوتا ہے سوری گو فیضان صاحب کلیئر گو کیا گو کلیئر گو یہ کوشچن ایسی خالی آیا حل سیت تچ آنسر ہاں یا نہیں دن ٹھیک چھا یت اما آسی الا آسی مثال الا اما تت کیا چھو دن آنسر اگر یہ تت پازیٹیو آنسر چھو تیل چھو بلا اگر نگیٹیو تیل چھو نام سیت کلیئر گو تیہ نعم آنس بڑھو نا چھو ضروری انشاءاللہ هذا وصلى الله على النبي وعلى آله وصحبه اجمعين يعني هي كلمه مركب روضه دي كونسبت